ماہ رمضان تہٕ قرآن پاک، یِمن چھُ پانہٕ ؤنۍ سٮ۪ٹھاہ تعلق۔ قرآن پاکن ووٚن، "شهر رمضان الذي أنزل فيه القرآن"۔ قرآن پاک آو ییٚتھۍ رٮ۪تس منٛز نٲزِل کرنہٕ۔ اس لیے ماہ مبارکس منٛز چھِ تمام بزرگن ہُنٛد معموٗل روٗدمُت، تِم چھِ قرآن پاکٕچ تلاوت کثرت سان کران۔ امام بخاری رحمۃ اللہ علیہ چھِ ییٖتۍ بٔڑۍ بارٕ محدث، تِہنٛدٮ۪ن حالاتن منٛز چھُ لیکھِتھ، ییٖتۍ بٔڑۍ محدث، ییٖتۍ علمہِ وٲلۍ آسنہٕ باوجوٗد ٲسۍ تِم صُبحٲے قرآن پاک شروٗع کران اور افطارس تام ٲسۍ قرآن پاک ختم کران۔ حضرت مولانا رشید احمد گنگوہی رحمۃ اللہ ٲسۍ بٔڑۍ بارٕ بزرگ، تِمن متعلق ٲسۍ حضرت مفتی محمد حسن گنگوہی رحمۃ اللہ علیہ فرماوان کہ تِمن پرٛژھُکھ ٲخٕر عمرِ منٛز، حضرت، 24 گھنٹن کوتاہ ذکر اللہ چھُ کران؟ تِمو فرموو کہ ییٚلہِ لۄکچار اوس، جوٲنی ٲس، تیٚلہِ اوس ذکر یِوان کرنہٕ، آز چھنہٕ تیٖژ زیادٕ یِوان کرنہٕ کینٛہہ۔ ییٚلہِ اصرار کوٚرکھ، ؤنِو توتہِ یتھ بُجرس منٛز کوٗتاہ ذکر چھُو کران؟ فرمووُکھ، مُشکِلن چھُ سواد لچھ ذکر 24 گھنٹن منٛز ہٮ۪کان کٔرِتھ۔ یِم لُکھ نیک صالح چھِ، پننِس وقتس قدر زانان، تِم چھِ یِتھَے کٔنۍ پنُن وقت استعمال کران۔ اکھ بزرگ اوس محدث بشر ابن مفضل، تِہُنٛد استاد، سُہ اوس 24 گھنٹن منٛز 200 رکٲژ اور أکِس جایہِ چھِ 400 رکٲژ نفل پران۔ وٕنکٮ۪ن کِس وقتس منٛز ییٚلہِ سٲری پننٮ۪ن گرن منٛز چھِ، فرصت چھِ، انسانس چھِ کوٗشش کرٕنۍ کہِ یہِ وقت انو کُنہِ کامہِ منٛز استعمال، ضایع کرو نہٕ کینٛہہ۔ قرآن پاکٕچ یہِ زیادٕ تلاوت ہیٚکہِ گٔژھِتھ، سُہ چھُ غنیمت۔ یہِ دۄہ چھُنہٕ بار بار یِوان کینٛہہ، یہِ ماحول چھُنہٕ ہیوٗ ہمیشہِ روزان کینٛہہ۔ وٕنکٮ۪ن چھِ کٲم ماہ مبارکہٕ کہِ برکت سہل تہٕ آسان گژھان۔ روزٕ کہِ حفاظتہٕ خٲطرٕ چھُ ضروٗری پننہِ زبٲنۍ تہِ حفاظت کرٕنۍ، پننٮ۪ن أچھن تہِ حفاظت کرٕنۍ۔ کانٛہہ غلط چیٖز نہ گژھو بولٕنۍ، غلط چیٖز نہ گژھو وٕچھِنۍ، نہ گژھِ انسان کانٛہہ غلط چیٖز استعمال کرُن۔ یہِ چھُ روزٕ خٲطرٕ ضروٗری چھُ، أتی چھُ روزس حفاظت روزان۔ یِتھ کٔنۍ ظٲہری یٔڈ روزٕ چھُ، یِتھَے کٔنۍ چھُ یِمن تمام اعضاء، جوارح، تانن، وُسخانن تہِ چھُ روزٕ۔ یِتھَے کٔنۍ، یِتھ کٔنۍ اوترٕ عرض کریاو کہِ اگر فضائل رمضان گرس منٛز چھِ، ہر دۄہ پٔرِو گرِکٮ۪ن شُرٮ۪ن بٲژن منٛز اکھ اکھ حدیث، زٕ زٕ حدیث تَمہِ منٛز۔ اگر سُہ برونٛٹھ کُن پکان پکان پران، تتھ یِیو بُتھِ تۄہہِ شبِ قدرِ ہُنٛد تہِ بیان، تتھ منٛز یِیو تۄہہِ اعتکافُک تہِ بیان، تتھ منٛز یِن ہر قٕسمٕکۍ یِم رمضانس منٛز ضروٗرتٕکۍ چیٖز چھِ تِہُنٛد بیان۔ سُہ روٗزِو مُسلسل پانہٕ ؤنۍ پران تہٕ گرِکٮ۪ن بوزناوان۔ تَمہِ سۭتۍ چھِ بیٚیہِ تازگی یِوان، أتی چھُ اِنسان ہٮ۪کان عمل کٔرِتھ۔ یِتھ کٔنۍ اجتمٲعی طور دُعا کران، یِتھَے کٔنۍ چھُ تنہٲیی منٛز تہِ دُعا کرنٕچ کوٗشِش کرٕنۍ۔ سحر کھٮ۪نہٕ برونٛٹھ یا سحر کھٮ۪تھٕے بانگہِ برونٛہہ برونٛہہ چھِ کینٛہہ مِنٹ خۄدایَس زارٕ پار کرُن پننہِ زبٲنۍ منٛز۔ عجز و زٲری خۄدایَس برونٛٹھ کنہِ کرٕنۍ، کٲشِر پٲٹھۍ زارٕ پار کرُن خۄدایَس۔ ییٚمہِ آیہِ تہِ تگہِ تَمہِ آیہِ زارٕ پار کرُن۔ افطارس تہِ 2-5 مِنٹ گۄڈَے بِہُن تیار، افطار کرنہٕ برونٛہٕے 2-5 مِنٹ خۄدایَس برونٛٹھ کنہِ زارٕ پار کرُن، پنٕنۍ حاجات، پنٕنۍ عٲجزی تس برونٛٹھ کنہِ ترٛاوٕنۍ۔ اللہ تعالیٰ چھُ قبوٗل کرن وول۔ حدیث پاکس منٛز چھُ کہِ افطار وقت چھُ اللہ تعالیٰ ساسہٕ وادن گۄناہ گارن مغفرت کران۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ تِمن لُکن منٛز شٲمِل یِمن سُہ ماہ رمضانس مغفرت کران چھُ۔ مٲلِس ماجہِ ہُنٛد چھُ حق آسان، یِم ییٚمہِ عالمہٕ گٔے تِمن ہُنٛد چھُ حق آسان، تِمن چھُ کینٛہہ نتہٕ کینٛہہ ایٖصالِ ثواب آسان کرُن۔ الحمد شریف پوٚر، قل ھو اللہ احد پوٚر، سورہ یاسین پوٚر، أتی سوٗز یِمن مردن سارنٕے۔ تِہُنٛد چھُ حق آسان، تِم چھِ اُمیدوار، تَتہِ چھُ پننہِ اعمالن ہُنٛد کھاتہٕ بنٛد گژھان۔ پتہٕ چھُ شریعتن یِہوٚے سلسلہٕ تھوٚومُت کہِ اِنسان ییٚلہِ کینٛہہ یورٕ پٔرِتھ تِمن سوزان، أتی چھُ تِمن سُہ واتان، تَتہِ چھُ تِمن تَمہِ سۭتۍ سہوٗلت واتان۔ أسۍ تہِ آسو پننہِ وقتہٕ، ییٚلہِ أسۍ ہیٚچھناووکھ پنٕنۍ اولاد، تِم آسن پگاہ اَسہِ تہِ سوزان۔ پرٛانہِ زمانہٕ ٲسۍ اِنسان ترٛاوان پننٮ۪ن شُرٮ۪ن سکوٗل، حالانکہِ سُہ اوس سکوٗل آسان۔ پتہٕ ٲسۍ وَنان ماشٹرس، "یہِ کرتن حض درٕج، أمِس روزِ ہے أچھن گاش، یہِ حض روزِ مےٚ فاتح کُل۔" علم ٲسۍ دِوان ٲخرت کی نیت۔ أزکہِ زمانہٕ بنے یہِ تعلیٖم تجارت۔ آز چھُنہٕ اَتھ منٛز ٲخرتُک تصور کینٛہہ۔ وۄنۍ چھُ یِمن دۄہن منٛز فرصت، یِمن دۄہن منٛز دِیِو پننٮ۪ن اولادن نظر، تِمن چھا قرآنِ پاک تگان، تِمن چھا کلمات اللہ یاد، تِم ہیٚچھنٲیِو کِتھ کٔنۍ چھُ انسان ثوابہ سورۃ الفاتحہ والاخلاص پران، پانس تہِ ہیٚچھنٲیِکھ، پرنٲیِکھ، تِمن روزِ عادت۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ اکھ أکِس خٲطرٕ کٔرِو دعا۔ غٲبانس منٛز یُس مسلمان بیٚکِس خٲطرٕ دعا کران چھُ، اللہ تعالیٰ چھُ تتھ دعاہس اجابت تھاوان۔ اور أمِس دعا کرن وٲلِس خٲطرٕ چھِ ملٲیِک روزان دعا کران۔ أمِس چھُ ہر حالس منٛز نفعٕے، یہِ چھُ زینان۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين.